دوستو، فرہاد خورشید یُس زن ڈسٹرکٹ بارہمولہ کِس أکِس گامس منٛز روزان اوس تہٕ ڈسٹرکٹ بارہمولہسٕے منٛز چھِ أمِس وترگام علاقس منٛز یَوٕ ایکسیڈنٹ گژھان، یتھ منٛز أمۍ سٕنٛز ڈیتھ آن سپاٹ چھِ گژھان۔ وٕنکیٚس چھِ فرہاد صٲبٕنۍ اکھ ویڈیو کلپ سوشل میڈیاہس پٮ۪ٹھ واریاہ تیزی سان وائرل چلان۔ اتھ منٛز چھُ فرہاد صٲب خطبہٕ دِوان۔ وننہٕ چھُ یِوان کہِ ییٚمہِ دۄہ یہِ گُزریو، امہِ برونٛہہ یُس جمعہ چھُ اوسمُت، تمے دۄہ چھُ أمۍ یہِ خطبہٕ دیُتمُت تہٕ سۄے ویڈیو کلپ چھُ وٕنکیٚس سوشل میڈیاہس پٮ۪ٹھ واریاہ تیزی سان وائرل چلان۔ فرہاد صٲبس ٲس نہٕ بِچٲرِس پتہ کینٛہہ یہِ آسہِ میانہِ زندگی ہُنٛد ٲخری خطبہٕ۔ تۄہہِ نِش تہِ کرو أسۍ سۄ ویڈیو کلپ پلے، مگر تمہِ برونٛہہ چھُس بہٕ پننِس بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ سٲنۍ چینل وُنہِ تہِ چھو سبسکرائب کٔرمٕژ، چینل کٔرزیو سبسکرائب، سۭتی کٔرزیو بیل آیکن پریس، ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو اتھ ویڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ رخصت ہوا تو بات میری مان کر گیا، جو اس کے پاس تھا وہ مجھے دان کر گیا۔ بچھڑا کچھ صدا سے کہ رت ہی بدل گئی، ایک شخص سارے شہر کو ویران کر گیا۔ دلچسپ واقعہ ہے کہ کل ایک عزیز دوست۔ تہٕ سُہ ویڈیو کلپ آسہِ تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، تُہۍ کٔرزیو فرہاد صٲبنہِ خٲطرٕ کومنٹن منٛز دُعا ضروٗر، اللہ تعالیٰ کرِ أمِس جنت الفردوس عطا۔ فی الحال اوس سون یہِ ویڈیو یوٚتام۔ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرائب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام ٲسِو سارنٕے خدا حافظ۔